Auzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Pois pinja mesin bache karn pan kitab kashir kitab to par israat aur lesson yus israat por lesson vafadar yar. Vafadar yar chota ichu sahas mutalliq dalil sahas asan chi pane dos atmazan darbari asan chi mem stress asan ak pachlo besh asan kav besh asan kharsa emesan imch asan emes banaymeden panin darbari تہ رات پورے سو تامتن کہ رات درائے یم وونٹ ماز کھینی وونٹ شکار کرنے آز پرو اس یمن کیا گووائتے دپا رات پورے سو پٹن دویم دو دویم دو دراو جنگلک بادشاہ پن ترین وے در بہر ہت ریگستان اس کون پن وونٹ وونٹ شکار کرنے رات پورے سو تامتن کہ یم ہسا درائے بادشاہ درا سہ دراو پنن ترشوے دربار ہیت کس کس کاو خرس بیس پچلو ام درائے وین ریگستان کن کیا کاون دوپس دوپس یہ تو نزدیکی اخ ریگستان ریگستان میں تو رات یہ گو سکی مدان بت اخ مدان اخ سکی مدان تو وونٹ تہ تسان گو تور تی مطلب کرو وونٹ سن شکار تو تھی کھیو وونٹ ماز دپا ون دم دہ درائے یم بادشاہ درائے پن ترشوے دربار ہیت دپا یتھ جنگل من درائے ات باسو تاپ توت جنگل من درائے نبر ون دھت جنگل کور یمو کراس مکلو جنگل تو ان بت پکن وی ریگستان مز ات باسو توت تاپ دپان سہ اس امہ جنگل نبر زان درامت یعنی سہ جنگ تمس اس پی جنگل نبر کیا سہ درامت ریگستانس من وت دس تچ سکہ ست پنج قدرتی دپان یتھ ریگستانس من و تک سکھ سکھ ات تاپ تہ توت امس د پنج ام سکہ ست تل سیک تم سر تھوک تھوک تھی سہ بیوٹ اکس جائیں تو دپن ہتو ہو پس لاوا خرسہ کاوا کتو چھو وونٹ تو وونن ان پن یتھ تھوک نا بیوٹ اکس جائیں پتہ دون تلا مے ون تہ پس لاوا خرسہ کاوا کتو چھو وونٹ تہ بہ یور انوس کت وونٹ مے ہل لجو بچھ مے لجو بچھ بادشاہ ہمن کر حکمس تعمیر یہ بوزت کھوج ترشوے دربار تم کھوج ترشوے دہ یہ کھی ون اسی کیا بادشاہ لج بچ بادشاہ پس لو ووت تو درو کن دور دپان پس لو کر سہ چالاک دپان تم نی کن دور سہ درو بروٹ اخر تو لوبن وونٹ ات وچن وونٹ اکس جائے یہ سکت کیا سہ سکہ مزے آسان مطلب پکن کر دپان ام کر ات وچن وونٹ تو نخ گوس تو دپنس یتھ ووتس بروٹ کن تو ونس ہیا وونٹ بایا میون بادشاہ کیا با چھوئی ژے ژھانڈان ژٕ پک با مے ست دنس میون بادشاہ چھوئی ژے ژھانڈان ژٕ یہ مے ست ہا بہ کتو زانن چون بادشاہ وونٹن دوپس اور وونٹ چھس ونان واپس جواب بہ کت زانن چون بادشاہ بیئی تہ مے کیا تس ست مے کیا تس ست مے کیا تس ست ہن دین مے پن مالک سی ونم تی کر کیاز وونٹ سہ پلتو آسان سہ گرن مز رچن دپنس مے کیا چینس بادشاہ ست مے یہ پن مالک ون بہ کر تی یہ بوزت دپنس پسل ہتو چاریا چی نا پائے چون مالک مور مین سہ سہ بادشاہن کر تام دپان دپنس ہو چاریا چی نا پائے چون مالک ہا مور مین بادشاہن خبر کر ٹھک ون آزاد ون چھ آزاد یہ ژے یژھا تہٕ تہِ کرکھ وۄنۍ یہِ ژٕ ویسے ژےٚ پنٕنۍ مرضی آسہِ ژٕ ہیٚکَکھ تہِ کٔرِتھ روز تہٕ خۄش تہٕ پکھ تہٕ مےٚ سۭتۍ وۄنۍ روز ژٕ خۄش کیازِ چون مٲلِک مور بادشاہن تہٕ وۄنۍ ژٕ مےٚ سۭتۍ ٲخٕر تہٕ ووٚتھ پٲسلو وونٹھ ہیٚتھ پنٕنِس بادشاہس نِش یہِ چھُ چالاک پٲسلو نیون ژھل کٔر یہِ وونٹھ تہٕ واتنووُن بادشاہس نِش دوٚپنس بادشاہ سلامت ییٚمِس ونان وونٹھ کھٔستوس تہٕ پٔکۍتو پنُن جنگل کُن واپس کیازِ اوٗنٹ چھُ سوارِ لگان دپان دوٚپنس بادشاہ جن سلامت کھٔسۍ تو ییٚمِس وونٹس پٮ۪ٹھ تہٕ پٔکۍ تو پنُن جنگل واپس سہ گوٚو خۄش تہٕ وونٹس کھٔسِتھ ووت واپس جنگلس منٛز پننہِ گۄپھِ نِش دپان سہ گوٚو واریاہ خۄش تہٕ مےٚ بنے سوٲرۍ کیازِ اوس تھوٚکمُت أمِس ٲسۍ نہٕ أمِس اوس نہٕ سیٚکہِ منٛز پکنس عادتٕے کِہینۍ أمِس ٲسۍ کھۄر دٔدمٕتۍ وۄنۍ کھوٚت وونٹس پٮ۪ٹھ تہٕ ووت پننہِ گۄپھِ نِش واپس تِمن ٲس بۄچھِ لٔجمٕژ أمِس ٲس بۄچھِ لٔجمٕژ دپان دربٲرۍ ٲسۍ سونٛچان زِ وُنہِ کھیٚیہِ سہ وونٹس
دَپان حظ یِم چھِ پَنٕنہِ جایہِ سونٛچان کہِ وۄنۍ کھیٚیہِ یہِ سٕہہ وونٛٹَس کھیٚیہِ وٕنۍ کیٛازِ أمِس چھُ سونٛٹہٕ وونٛٹہٕ ماز کھیوٚن ہورٕ چھَس بۄچھِ لٔجمٕژ سٕہہ تہِ سٕہَس تہِ توٚگ بوزُن زِ یِم کیٛاہ چھِ سونٛچان دَپان سٕہَس توٚر فِکرِ کہِ میٛٲنۍ دَربٲرۍ کیٛاہ چھِ سونٛچان تٔمۍ ووٚن وونٛٹَس وونٛٹہٕ بہٕ چھُس چون مَشکوٗر دوٚپنَس کوٚرُن وونٛٹَس کُن دوٚپنَس وونٛٹہٕ بایا بہٕ چھُس چون واریاہ مَشکوٗر ژےٚ بَچووُتھ میون زُو ریگِستان کہِ تَزرٕ نِش دَپان دوٚپنَس ژےٚ یُس ریگِستانَس منٛز یہِ توٚت تاپھ اوس بہٕ بَچوتھَس ژےٚ أمِس ژونتھَس بہٕ یوٚتام گَرٕ تام گۄپھِ تامَتھ واتنوتھَس چٲنۍ رٲچھ چھِ أزکہِ پٮ۪ٹھٕ میٛانہِ مَٹہِ دوٚپنَس وۄنۍ چھےٚ ژےٚ رٲچھ کَرٕنۍ سۄ گٔے میٛانہِ ذِمہٕ دٲری کیٛازِ بادشاہ سُنٛد ڈَر چھُ سٲرسٕے جنٛگلَس سٕہہ سُنٛد سٕہہ چھُ جنٛگلُک بادشاہ تہٕ دوٚپنَس وۄنۍ کَر چٲنۍ رٲچھ چھِ میٛانہِ ذِمہٕ یہِ ؤنِتھ کوٚر ہُمَن ترٛٮ۪ن گرٛار فورَن أنِو مےٚ کیُتھ کھٮ۪ن تہٕ ہُمَن ترٛٮ۪ن کوٚرُن شَرارت تہٕ دوٚپنَکھ مےٚ أنِو کینٛژھا کھٮ۪ن مےٚ چھِ بۄچھِ لٔجمٕژ کاو پٔژھلو تہٕ خرسہٕ گٔے مویوٗس دَپان کاو پٔژھلو تہٕ خرسہٕ یِم ترٛےٚ ٲسۍ نہ أمۍ سٕنٛدۍ دَربٲرۍ یِم گٔے مویوٗس تِم درٛاے کھوٗژِتھ تہٕ أکِس جایہِ بِہِتھ کوٚرُکھ مَشوَرٕ دَپان تِم درٛاے اَتہِ تہٕ وٲتۍ بیٚیِس جایہِ ژھایہِ ہے پَہمَتھ تہٕ بیٖٹھ تہٕ کوٚرُکھ مَشوَرٕ ٹاٹھو بَچو تۄہہِ آسیو تۄہہِ آمٕژ یہِ سَمٕجھ کہِ یَتھ منٛز کیٛاہ چھِ وَنان وَفادار یار تہٕ یہِ کہانی اِنشاء اللہ تعالیٰ یہِ أڑہَن پَرو صُبحَنَسَن